اللہ تعالیٰ پرژھِ یِمن صلٲحیتن متعلق۔ یِمن صلٲحیتن متعلق اوس اکوے چیٖز یژھان رۄب، لعلکم تشکرون، تاکہ ژٕ بنکھ شکر گزار۔ شکر گزٲری گٔے کیٛاہ؟ اعتراف الاحسان والمنعم، یعنی أکِس اِنسانس یِم احسان چھُ رۄبہٕ سٕنٛدۍ، یُس یہِ انعام عطا کرن وول، أمِس متعلق کرُن اعتراف۔ کیٛاہ اعتراف کرُن؟ یِم نعمتہٕ دِنہٕ وول، یِم نعمتہٕ عطا کرن وول صرف تہٕ صرف ذات ذوالجلال حضرت اللہ۔ یہِ اعتقاد تھاوُن، یہِ چھُنہٕ مےٚ کِہیٖنۍ تہِ پنُن، یہِ چھُنہٕ مےٚ کِہیٖنۍ تہِ پنٕنۍ تگان گٔری۔ اگر أکِس کُلِس چھِ مےٚ 30 پیٹہِ وسان، پھُلے گٔے پوٚز، اللہ تعالیٰ کٔرِن رٲچھ پھُلے۔ دوا پٲشی تہِ گٔے پوٚز۔ آز چھِ رحمتِ بارانٕچ ضروٗرت۔ پروردگارا رحمتِ باران کر نٲزِل۔ پروردگارا رحمتِ باران کر نٲزِل۔ پروردگارا رحمتِ باران کر نٲزِل۔ آمین۔ رۄب فرماوان، یہِ کتہِ آو؟ یہِ چھا ژےٚ پنُن کینٛہہ؟ فلينظر الإنسان إلى طعامه أنا صببنا الماء صبا ثم شققنا الأرض شقا فأنبتنا فيها حبا وعنبا وقضبا وزيتونا ونخلا۔ بتہٕ کھٮ۪نہٕ والیا، نعمت تناول کرن والیا، آرتِس نِش ایڈوانس انن والیا، پننِس مکانس دوٚیِم پور کرن والیا، پنُن مکان سنبھالن والیا، پنٕنۍ غربت دوٗر لبن والیا، سارنٕے عیال بارن کٔرِن پنٕنۍ یٲری پروردگار۔ سارنٕے نرِ مزوٗرن کٔرِن پننہِ ڈیرٕ سیر پروردگار۔ پروردگار، سانِس فصلس کٔرزِ پنٕنۍ رٲچھ تہٕ حفاظت، سانٮ۪ن باغاتن کٔرزِ پنٕنۍ رٲچھ تہٕ حفاظت۔ آمین یا رب العالمین۔ مگر رۄب فرماوان، غذا تناول کرن والہِ، بہٕ چھُسے دِوان دعوتِ غور و تدبر۔ فلينظر الإنسان إلى طعامه۔ کھٮ۪نہٕ وٲلۍ چھِ واریاہ دُنیاہَس اندر۔ رۄب فرماوان، والذين كفروا يتمتعون وتأكلون كما تأكل الأنعام۔ رۄب فرماوان، یُتھ نہٕ ژٕ تہِ بنکھ تِمن لُکن ہٕنٛدۍ پٲٹھۍ، یِمن لُکن نہٕ سمجھی آو ذاتِ پاکہِ حضرت اللہ۔ یِمو لُکو اِنکار کوٚر، دوٚپُکھ، یہِ چھِ میٲنۍ تگن گٔری، دوٚپُکھ، یہِ چھِ میٲنۍ صلٲحیت، دوٚپُکھ، یہِ چھُ میون پوٹنشل، دوٚپُکھ، یہِ چھِ میٲنۍ قوت تہٕ ادراک۔ رۄب فرماوان، تِمن چھُ دُنیاہس اندر تگان صرف فٲیدٕ تُلُن، تِم چھِ کھٮ۪وان چاروٲے سٕنٛدۍ پٲٹھۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ نہ چھکھ پتہ یہِ کٔمۍ سوٗز، نہ چھکھ پتہ آدابِ طعام، نہ چھُکھ تگان یِمن نعمتن ہُنٛد شُکر بجا انُن در دربارِ حضرت اللہ۔ اللہ تعالیٰ فرماوان، یُتھ نہٕ تُہۍ بٔنِو تِہِنٛدۍ پٲٹھۍ۔ تُہۍ کیٛاہ کٔرِو کٲم؟ فلينظر الإنسان إلى طعامه۔ أمِس اِنسانس پزِ اتھ کھٮ۪ن چٮ۪نس کُن نظرا تُلٕنۍ۔ اما یہِ کتہِ آو، یہِ کِتھ پٲٹھۍ آو؟ از چھُ تھجوان سیزن، از چھِ تھجوان رٹان مسلمان۔ أسۍ چھِ زمیٖندار۔ از چھُ مسلمان دپان، مےٚ چھُ ترٛٮ۪ن ترٛکن ہُنٛد بیول، ژورن ترٛکن ہُنٛد بیول۔ رۄب فرماوان، اما ییٚمہِ ساتہٕ یہِ تھجوان چھُکھ ووان، یہِ ہسا چھُکھ پروردگار سٕنٛدِ ناوٕ ژٕ ووان۔ تھل چھُکھ زیٹھان رب العالمین سٕنٛدِ نامہِ مبارک سۭتۍ۔ اکھ پھوٚل چھُکھ ووان تہٕ ستھ ہیٚلہِ چھُے سوزان پروردگار۔ أکِس ہیٚلِس چھُے 100 پھٔلۍ کران عطا پروردگار۔ ژےٚ تہٕ مےٚ چھُ وننہٕ یِوان، یہِ چھےٚ پانے کھسان۔ اما آز چھِ ییٖژ ایڈوانسمنٹ، آز چھِ ییٖژ ڈیولپمنٹ، اگر نہٕ اللہ تعالیٰ بٲرِش برسایہِ، چون تہٕ میون یہِ آب ترٛاوُن چھا کانٛہہ فٲیدٕ دِوان؟ فٲیدٕ چھا دِوان؟ دپان زٔمیٖن چھِ دَران، دپان زٔمیٖن چھِ سخ گژھان، یوٚت تام نہٕ اتھ پنٕنۍ رحمت برسایہِ ذاتِ پاکہِ حضرت اللہ۔ رۄب فرماوان یی یاد ہِڈگام کِس مسلمانس پاوان یاد، سرگفار کِس مسلمانس۔ أنا صببنا الماء صبا۔ بہٕ یِتھ پٲٹھۍ یژھان چھُس، تِتھ پٲٹھۍ چھُس آسمان پٮ۪ٹھ بٲرِش برساوان، یا رسول اللہ صلی اللہ علیہ۔ بٲرِشہِ سۭتۍ کیٛاہ چھُ گژھان؟ اَمہِ خٲطرٕ از أسۍ ترسان چھِ۔ ثم شققنا الارض شقا۔ زمین چھِ شق گژھان، زمینس چھِ پھراڑ گژھان، زمینس چھِ چاک گژھان۔ امہِ پتہٕ فرماوان رب، ثم، امہِ پتہٕ چھُ تُہُنٛد پروردگار، فانبتنا فیہا حبا۔ یہِ چون ووٚومُت بیٲلۍ پھوٚل چھُ تیٚلہِ کلہٕ کڑان زمین اندر، ییٚلہِ بٲرِش چھُس برساوان، رحمت چھُ نازل کران ذاتِ ذوالجلال حضرت اللہ۔ امہِ پتہٕ کیٛاہ ونیاوٕے مےٚ؟ بٲرِشن ہنٛگہٕ منٛگہٕ بنٛد گژھان، بٲرِشن ہنٛگہٕ منٛگہٕ رُکان۔ مےٚ ونیاومے، وآتوا حقہ یوم حصادہ ولا تسرفوا ان اللہ لا یحب المسرفین۔ وۄنۍ منٛگے نہٕ گۄڈے، وۄنۍ دِزٮ۪م یتھ کُلِس 10 پیٹہِ، 20 پیٹہِ، یتھ دِزٮ۪م پانٛژھ پیٹہِ، یتھ دِزٮ۪م ژور پیٹہِ۔ کٲشُر چھُ ونان، مزار بل تام چھِ ہزار بلاے۔ مزار بل تام چھِ۔ یُتُے ژےٚ اللہ تعالیٰ عطا کری، امہِ عطا کردٕ نعمتہٕ منٛز کٔرزٮ۪س حصہٕ اللہ تعالیٰ سُنٛد الگ تمے ساتہٕ، ییٚمہِ ساتہٕ یہِ کُلہِ نِش الگ کڑ۔ امے ساتہٕ کٔرزٮ۪س الگ۔ 20ن گٔے اکھ، 20ہِم حصہٕ دیٖزٮ۪س۔ اگر دیٖہس، تیٚلہِ چھُ ربن وعدٕ کوٚرمُت۔ تیٚلہِ چھُنہٕ اللہ تعالیٰ کمی کران کینٛہہ۔ تیٚلہِ چھُنہٕ اللہ تعالیٰ خۄشک سٲلی منٛز مبتلا کران کینٛہہ۔ تیٚلہِ چھُنہٕ اللہ تعالیٰ پریشٲنی منٛز مبتلا کران کینٛہہ۔ تیٚلہِ چھُنہٕ اللہ تعالیٰ غمو سۭتۍ أکِس انسانس نڈال کران کینٛہہ۔ تیٚلہِ چھُ رب وعدٕ کران۔ ییٚلہِ ژٕ میون حق ادا کٔرِتھ، تیٚلہِ چھُ ربن فرمومُت، تیٚلہِ کرٕ بہٕ دۄہ کھۄتہٕ دۄہ اتھ برکت۔ شخصس چھِ ژوٗنٛٹھۍ گٲڑۍ، أمِس آو فون، دوٚپُس، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، گاڑِ گوٚو ایکسیڈنٹ، نۄقصان گوٚو ژوٗنٛٹھٮ۪ن۔ گۄڈٕنِکِس لمحس منٛز گوٚو یہِ سونٛچنہٕ خٲطرٕ تیار، اما یہِ ما پوٚزُے؟ پہرس کھنڈس دیُتُن سونٛچ، دوٚپُن، نہ، پٔزیور پیغمبر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب سُنٛد کلام چھُ پوٚز، فرمان چھُ پوٚز، محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب سُنٛد حصہٕ الگ کڑنہٕ سۭتۍ چھِ اتھ حفاظتٕچ ذمہٕ دٲری۔ اتھ کرِ نہٕ اللہ تعالیٰ نۄقصانس اندر۔ دوٚپُن، نہ، بہٕ چھُس برابر زکوٰۃ دِوان، لہذا ہیٚکہِ نہٕ میانہِ گاڑِ حٲدثہٕ گٔژھِتھ۔ 5 منٹ گٔیا، 10 منٹ گٔیا، 15 منٹ گٔیا، بیٚیہِ آو فون، دوٚپُس، اَسہِ اوس غلط گوٚمُت نمبر، یہِ چھَنہٕ چٲنۍ ژوٗنٛٹھۍ گٲڑۍ کینٛہہ، یہِ چھَنہٕ چٲنۍ ژوٗنٛٹھۍ گٲڑۍ، یہِ چھِ بدل۔ اگر أسۍ پٔزۍ پٲٹھۍ اللہ تعالیٰ سُنٛد حصہٕ الگ کرن وٲلۍ آسو، لفتحنا علیہم برکات من السماء والارض، تیٚلہِ فرماوان رب، تیٚلہِ کھولہٕ بہٕ برابر آسمان پٮ۪ٹھ تہِ برکتٕکۍ دروازٕ، زٔمیٖن اندر تہِ برکتٕکۍ۔ ولكن كذبوا فأخذناهم بما كانوا يكسبون۔ لیکن آپ لوگ صرف پڑھنے والے اور سننے والے بن گئے۔ آپ لوگوں نے اس فرمان کی طرف اپنی توجہ مبذول نہیں کی۔ آپ لوگوں نے اللہ کا حصہ بھی اپنے پاس ہی رکھا۔ تۄہہِ کوٚروٕ نہٕ رب سُنٛد حصہٕ ادا، تۄہہِ کوٚروٕ نہٕ رب سُنٛد حق ادا۔ ییٚلہِ نہٕ رب سُنٛد حق کوٚروٕ ادا، تۄہہِ بنیوٕ اتھ اندر کمزور کردار تھاوان وٲلۍ۔ رب دپان، تۄہہِ بنیوٕ اپزٲرۍ اتھ اندر۔ تۄہہِ ووٚنوٕ کھوٚتُس تہِ پانے، ووٚتھُس تہِ پانے، تۄہہِ گوٚو پتہٕ مُشکل یہِ اللہ تعالیٰ سُنٛد حصہٕ الگ کڑُن۔ مگر اللہ تعالیٰ فرماوان، یُس قوم اپزور چھُ بنان پننِس وعدس اندر، فَأَخَذْنَاهُمْ بِمَا كَانُوا يَكْسِبُونَ، تتھ قومس چھُ اللہ تعالیٰ رٹان مگر تِہنٛدِ کمایہِ ہٕنٛدِ سبب۔ رب العالمینن چھُ پننِس ذاتِ اقدسس پٮ۪ٹھ ظلم کوٚرمُت حرام۔ رب چھُنہٕ کٲنٛسہِ زیادتی کران۔ رب فرماوان، یِم تۄہہِ حالات چھِو، یہِ چھُ تُہنٛدِ ناشُکر گُزٲری ہُنٛد وجہ، یہِ چھُ تُہنٛدِ کفرانِ نعمتُک وجہ۔ مےٚ چھُ وعدٕ کوٚرمُت پننِس بندس سۭتۍ، وَإِذْ تَأَذَّنَ رَبُّكُمْ لَئِن شَكَرْتُمْ لَأَزِيدَنَّكُمْ۔ ییٚلہِ رب ونُن، مےٚ کوٚر حُکم وقتہٕ کِس پیغمبر، سٲری پٔرِو علیہ الصلوۃ۔ رب چھُ حکم کران وقت کِس پیغمبر علیہ الصلوۃ والسلامس، یِمن ون ہیرگام کٮ۪ن مسلمانن، یِمن ون دٔچھِنۍ پٲرۍ کٮ۪ن مسلمانن، لئن شکرتم، ہرگاہ تُہۍ شُکر گُزار بٔنِو۔ اتھ اوس نہٕ صرف دیُن فرض زکوٰۃ یوت، فرض صدقہٕ یوت، اتھ اوس نفلی صدقہٕ تہِ منٛزٕ منٛزٕ۔ اتھ اوس نفلی صدقہٕ تہِ منٛزٕ منٛزٕ۔ ییٚلہِ پٔزۍ پٲٹھۍ أسۍ یہِ کرن وٲلۍ آسہٕ ہاو، تیٚلہِ چھُ اللہ تعالیٰ کمسٕے برکت۔